اُستاد جی، تۄہہِ حظ چھُ یُن، یہِ تھٲیِو حظ، ؤلِو حظ، بُرہان صٲب، تُہۍ تہِ یِیِو سۭتۍ سۭتۍ۔ اُستاد جی، تۄہہِ چھُو وَنُن سۭتۍ سۭتۍ، یہِ چَلہِ نہٕ کِہیٖنۍ، یہِ ما گوٚو أسۍ ترٛاوو کَتھ اَڑٕ وَتہِ، اَسہِ چھِ پوٗرٕ کَتھ کَرٕنۍ۔ السلام علیکم، میں ہوں آر جے رفیق۔ ایک نئی شادی، ایک نئی کہانی، ایک نیا ولاگ۔ اور آپ جانتے ہیں کہ یہ شادیوں کا سیزن ہے اور کشمیر کی شادی کی جان وازوان۔ مگر وازوانس سۭتۍ چھِ کینٛہہ مِتھس جُڑِتھ۔ تُہۍ چھِو زانان کہِ وننہٕ چھُ یِوان کہِ وازوان نہ حظ چھُنہٕ شوٗژ آسان کینٛہہ، یہِ چھُنہٕ صاف آسان کینٛہہ، وازوان کھٮ۪نہٕ سۭتۍ چھِ بٮ۪مار پٮ۪وان، مگر سٲری لُکھ چھِ کھٮ۪وان، وازوان بغٲر چھِنہٕ خانٛدر سپدان کینٛہہ۔ تہٕ آز چھِ أسۍ آمٕتۍ أکِس سیٹ اَپَس پٮ۪ٹھ۔ اَسہِ دوٚپ کہِ أسۍ وٕچھو ایگزیکٹلی ییٚتہِ یہِ وازوان بَنان چھُ تہٕ پرٛوسیس کیٛاہ چھُ وازوان بَناونُک تہٕ کِتھ کٔنۍ چھُ یہِ شروٗع گژھان، کِتھ کٔنۍ چھُ یہِ ختم گژھان۔ اَسہِ سۭتۍ چھِ بشیٖر صٲب، یِم چھِ آز وۄستہٕ، یِم وَنَن اَسہِ آز سٲرٕے ڈِٹیل۔ السلام علیکم بشیٖر صٲب۔ السلام علیکم۔ وعلیکم السلام، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ اہن حظ، آ، شُکُر حظ خۄدایَس کُن۔ محنتٕچ کٲم چھِ بِلکُل، ترٛٮ۪ن دۄہَن ہٕنٛز شروٗعات۔ آز چھُ أنٛدرٕ کَنۍ خانٛدر، خانٛدر چلان۔ بِلکُل، یِمَن چھُ بَتہٕ کھیوٚن، تُہٕنٛز تیٲری، تُہٕنٛز ہلچل چھِ یِوان وٕنکیٚس اَتھِ۔ اہن حظ، آ، سر۔ مےٚ ؤنۍ تو، یُس حظ یہِ وازوان بناونہٕ چھُ یِوان، یَتھ سۭتۍ چھِ کینٛہہ کَتھٕ رٔلِتھ لُکھ وَنان، دَپان، یہِ نہ حظ چھُنہٕ صاف تہٕ شوٗژ آسان کینٛہہ۔ گۄڈَے ؤنۍ تو مےٚ أتھۍ کَتھِ جواب۔ یہِ حظ چھُ خلق ییٚلہِ کھٮ۪وان چھِ، پَتہٕ چھِ یِم کھٮ۪تھ وَنان، یہِ نہ سا چھُنہٕ شوٗژ کِہیٖنۍ۔ کِہیٖنۍ۔ مگر کھٮ۪تھ چھِ یِم وَنان، اگر یِم کھٮ۪نہٕ برونٛٹھٕے وَنان، تیٚلہِ کھیٚیہِ نہٕ وازوان کٕہٕنۍ۔ کٕہٕنۍ تہِ۔ اچھا، مگر کھٮ۪نہٕ پَتٕے چھِ یِم کَتھٕ برونٛٹھ۔ کھٮ۪نہٕ پَتَے چھِ وَنان۔ مگر یہِ اِلزام کیٛاہ حظ چھُ یِوان وازَس پٮ۪ٹھ لاگنہٕ کہِ وازوان حظ چھُنہٕ شوٗژ؟ یِم چھِ اَمہِ موٗجوٗب دِوان اِلزام، یہِ باقاعدٕ کَران نہٕ کینٛہہ۔ اگر غریٖب اَکھ ماز کویِنٹل رَنہِ، أمیٖر چھُ رَنان 10 کویِنٹل ماز۔ مگر یِم تہِ گژھن تٔتھۍ غریٖبَس کُن نظر تھاوٕنۍ، أمیٖر تہِ گژھِ تٔتھۍ واتَتھ پَکُن۔ بِلکُل، تیٚلہِ یہِ گٔے بہتریٖن کَتھ۔ مےٚ ؤنۍ تو، وازوانَس سۭتۍ چھِ بیٚیہِ اَکھ کَتھ رٔلِتھ کہِ وازوان کھٮ۪نہٕ پَتہٕ چھُ بٮ۪مار گژھان۔ اوٚتام ٲس یہِ کَتھ کہِ یہِ حظ چھُ خراب آسان، گوٚو لُکھ چھِ واریاہ زیادٕ کھٮ۪وان۔ وٕچھ حظ، أسۍ جِناب چھِ رَنان وازوان، أسۍ چھِ کھالان اَتھٕ سۭتۍ۔ گۄڈٕ چھِ اَسہِ خۄدایَس پٮ۪ٹھ بروسہٕ، پَتہٕ چھِ پنٛنِس پانَس پٮ۪ٹھ۔ پنٛنِس کارَس پٮ۪ٹھ، بِلکُل۔ مطلب، أسۍ چھِنہٕ اَتھ کینٛہہ بَلاے ترٛاوان کینٛہہ۔ أسۍ چھِ ماز پاکوان، مطلب، ژَٹان، کَران پاکوان، پَتہٕ چھِ أسۍ رَنان، پَتہٕ چھِ أسۍ پَنٕنۍ محنت کَران۔ مگر کھالُن چھُ تٔتھۍ تام۔ بِلکُل تٔمۍ سۭتۍ۔ مگر محنت چھِ سٲنۍ۔ بِلکُل۔ مےٚ ؤنۍ تو، اُستاد جی، واریاہ واز چھِ، کُل کٔشیٖرِ منٛز چھِ واز، تُہۍ کَتِکۍ واز چھِو؟ أسۍ چھِ رازِ کدل روزان جِناب۔ اچھا، رازِ کدل۔ اہن حظ، آ۔ ییٚتہِ چھِ واز ہر جایہِ، واز کار چھُ مشہوٗر، یہِ چھِ وۄستہٕ کار۔ مےٚ ؤنۍ تو، ؤلِو کَتھ کَرو وۄنۍ شروٗعات کھٮ۪ن چٮ۪نٕچ کہِ وازوان ییٚلہِ شروٗع چھُ گژھان، شروٗعات کَتہِ پٮ۪ٹھ چھِ گژھان؟ ترٛامہِ پٮ۪ٹھ ییٚلہِ بَتہٕ چھُ پٮ۪وان، بَتَس پٮ۪ٹھ گۄڈٕنیُک چیٖز۔ وٕچھ حظ، گۄڈٕنیُک چیٖز چھُ پٮ۪وان میٖتھۍ ژور یِم۔ اَمہِ پَتہٕ گٔے کَباب زٕ، اَمہِ پَتہٕ گٔے دٔنۍ، کۄکُر، تَبَکھ ماز زٕ پیٖس، اَمہِ پَتہٕ گٔے دانہِ وَل تہٕ تُل تہٕ نیوٗ اَندَر ترٛٲمۍ۔ اچھا، یہِ گٔے ترٛٲمۍ بِلکُل تیار، اَندَر مہمانَس برونٛٹھ کُن واتناوان۔ اہن حظ، آ۔ اَمہِ پَتہٕ حظ گٔے رِستہٕ، روغن جوش، دانہِ کۄرمہٕ، رُوانٛگَن ژامَن، پالک۔ وَلہٕ حظ، وَلہٕ حظ، کینٛہہ نہ حظ چھُنہٕ، ہے، ؤلِو حظ۔ دانہِ کۄرمہٕ۔ ہے، نہ، ییٚلہِ نہٕ سُہ آسہِ، ییٚلہِ نہٕ سُہ آسہِ۔ تُہۍ ؤنِو یہِ آسہِ، نہ، نہ، ؤلِو، ؤلِو، تُہۍ ؤنِو وۄنۍ۔ اُستاد جی، ہے، اُستاد جی، اُستاد جی، تۄہہِ حظ چھُ یُن، یہِ تھٲیِو حظ، ؤلِو حظ، بُرہان صٲب، تُہۍ تہِ یِیِو سۭتۍ سۭتۍ۔ اُستاد جی، تۄہہِ چھُو وَنُن سۭتۍ سۭتۍ، یہِ چَلہِ نہٕ کِہیٖنۍ، یہِ ما گوٚو أسۍ ترٛاوو کَتھ اَڑٕ وَتہِ، اَسہِ چھِ پوٗرٕ کَتھ کَرٕنۍ۔ کیٛاہ کیٛاہ چھُ؟ ؤنِو، حالانکہِ بہٕ مانہٕ کہِ سٲنِس أکِس اُستاد جی یَس ہیٚکہِ گٔژھِتھ مٔشِتھ اَکھ چیٖز۔ تۄہہِ کیٛاہ حظ چھُ ناو اُستاد جی؟ بِلال واز۔ وٕچھِو حظ، ناوسٕے سۭتۍ چھُ واز جُڑِتھ۔ مےٚ ؤنۍ تو یِہوٚے پرٛوسیس ؤنۍ تو، ییٚلہِ ترٛٲمۍ أسۍ شروٗع چھِ کَران، اَتھ ترٛامہِ منٛز کیٛاہ کیٛاہ چھُ، کیٛاہ کیٛاہ چھُ ترٛاوان؟ اَتھ چھُ آسان میٖتھۍ چھِ آسان، کَباب چھِ آسان، تَبَکھ ماز چھِ آسان، دٔنۍ چھِ آسان، بیٚیہِ چھُ آسان کۄکُر۔ بِلکُل۔ آ، پَتہٕ چھُ سٹاٹ گژھان دانہِ کۄرمہٕ سۭتۍ یا رِستہٕ سۭتۍ، یہِ آسہِ۔ مطلب، ترٛےٚ سیُر ماز آسہِ، ڈاے سیُر ماز آسہِ، ییٚمہِ حِساب آسہِ۔ ییٚتہِ چھُ ترٛےٚ سیُر ماز، ڈاے سیُر چھُ، مطلب، ییٚتہِ چھُ دانہِ کۄرمہٕ۔ پَتہٕ گوٚو رِستہٕ، پَتہٕ گوٚو روغن جوش، پَتہٕ گٔے رُوانٛگَن ژامَنۍ، پَتہٕ گٔے پالک، پَتہٕ گٔے مَشروٗم، پَتہٕ گوٚو مَرژٕوانٛگَن کۄرمہٕ، گۄشتاب، آبہٕ گوش، پَتہٕ گوٚو مَرژٕوانٛگَن کۄرمہٕ تہٕ گۄشتاب۔ مَرژٕوانٛگَن کۄرمہٕ تہٕ گۄشتاب حظ۔ گۄشتاب، اچھا۔ تہٕ وۄنۍ وٕچھو أسۍ ییٚمیُک ٹیسٹٕچ کَتھ کَرو، یُس اَسہِ ذایقہٕ چھُ وازوانَس، یُتھ مَزٕ پَنُن وازوانَس چھُ۔ آن ہی رکھنا، رول ہی رکھنا، رول ہی رکھنا، رول ہی رکھنا، رول ہی رکھنا، برو۔ یہ آپ دیکھ رہے ہو اندر کیا ہے نا، بات سنیے نا سر، بات یہ ہے کہ اندر لوگوں کو بتہٕ دیُن، یہ ہلچل ہوتا ہے اندر کہ مطلب تیٲری حظ چھِ کَرُن، بَتہٕ حظ شیرُن، لُکھ حظ چھِ پیاران، أکیٛاہ وَلہٕ حظ اَن حظ دانہِ وَل۔ برو، کوٚت حظ گٔے یہِ برادر؟ بشیٖر صٲب، تُہۍ ؤنۍتو مےٚ اکھ کتھ تۄہہِ سۭتۍ، کیازِ کہِ تُہۍ چھِو وٕنکیٚس بناوانٕے، مےٚ ؤنۍتو ٹیسٹ وازوانُک۔ الگ الگ چیٖزس، رِستس چھِ الگ پنُن مزٕ، روغن جوشس چھُ الگ پنُن مزٕ۔ یہِ مزٕ یُس کھالُن چھُ، یہِ مزٕ یُس تیار کرُن چھُ، یِتھ کٔنۍ تۄہہِ اوٚتام ووٚنوُ، گۄڈٕ گٔے خۄداے سٕنٛز مدد، تَمہِ پتہٕ گوٚو سون اَتھٕ۔ یَتھ الگ الگ مزس مُتعلق ؤنۍتو مےٚ، کِتھ کٔنۍ چھُ یِوان الگ الگ ٹیسٹ بناونہٕ؟ وٕچھ حظ، یہِ اگرے دانہِ کۄرمہٕ رَنو، اَتھ چھِ پٮ۪وان اَسہِ ترٛاوٕنۍ گنٛڈٕ رَژھِ ہنا تہِ دٔگِتھ، جناب، دۄدٕ چونٛچہ تہِ۔ اگر گٮ۪و اوس نہٕ ؤرکان کِہیٖنۍ، تیٚلہِ ہٮ۪کو ڈالڈا تہِ ترٛٲوِتھ۔ اچھا۔ تَوَے چھُ اَتھ گژھان پَنُن پَنُن چیٖزَس گژھان پَنُن پَنُن مَزٕ الگ الگ۔ بِلکُل۔ یَکجاہ چھُنہٕ اَتھ گژھان کِہیٖنۍ۔ اگر وۄنۍ، مطلب، مےٚ ووٚنمَے ژےٚ گۄڈٕنٮ۪تھٕے، یہِ چھُ کھالُن تٔتھۍ تام، مگر محنت چھِ سٲنۍ۔ بِلکُل۔ کۭژاہ ویرایٹی چھِو تُہۍ بَناوان؟ یُتھ خریٖدارَس پَنُن طاقت آسہِ۔ چھُنہ ایکسٹریٖم، اگر سُہ گژھان چھُ ہیوٚر، زیادٕ کھۄتہٕ زیادٕ کۭژاہ ویرایٹی ہیٚکِو تُہۍ بَنٲوِتھ؟ تقریٖباً ویرایٹی 14 مَر۔ 14 مَر چھِو تُہۍ ییٚتہِ دِوان۔ 14 چھا وٕنکیٚس چَلان نارمَل؟ کۭتیاہ چَلان وٕنکیٚس؟ وٕنکیٚنَس چھِ چَلان 11۔ 11 چھِ ایوریج ییٚلہِ خانٛدر چھُ آسان، 11 ویرایٹی چھِ چَلان۔ یُس عام سب آسان چھُ۔ اہن حظ، آ۔ وۄنۍ ییٚلہِ مہراز سال چھُ آسان، بَرات سب چھُ، تَتھ کوٗتاہ؟ ہے، تَتھ چھِ آسان 17، 18 ویرایٹی۔ 17، 18۔ اہن حظ، آ۔ تَتھ چھِ اَمہِ کھۄتہٕ آسان سِنۍ ژٔرۍ۔ بِلکُل۔ مےٚ بوٗز 30، 34 تہِ چھِ واتان، 30 ہُنٛد نمبر تہِ چھُ گژھان وۄنۍ وۄنۍ کینٛہہ۔ مگر اکھ چیٖز چھُنہ سر، تِم چھِ وَنان ٲخری، مطلب، یہِ سیُن تہِ چھِ تِم دَپان، یِہوٚے ہسا چھِ ویرایٹی، یِہوٚے چھِ بَناوان۔ مگر مہرازَس چھُ عام طور آسان، مطلب، ٲلہٕ بُخار چھُ آسان، دانہِ کۄرمہٕ چھُ آسان، ہِندی روغن جوش چھُ آسان، مطلب، مشروٗم چھُ آسان۔ یِم چھِ بِلکُل الگ اَسہِ۔ الگ الگ، الگ الگ سِنۍ۔ ییٖژ چھِنہٕ پٮ۪وان عام لوٗکَس کِہیٖنۍ۔ اَتھ چھُ پٮ۪وان دانہِ کۄرمہٕ، اگر وۄنۍ تھایہِ کَتھ، تیٚلہِ تھایہِ مشروٗم۔ تیٚلہِ تھایہِ مشروٗم۔ بیٚیہِ تھایہِ دانہِ کۄرمہٕ، باقٕے تھایہِ نہٕ کِہیٖنۍ۔ یَس نہٕ تَمہِ کھۄتہٕ تہِ طاقت آسہِ، سُہ چھُ تیٚلہِ پَتہٕ تھاوان اَمہِ کھۄتہٕ تہِ سُہ سِنۍ زٕ ہُریمان۔ سُہ تہِ زٕ ہُریمان۔ وۄنۍ کینٛہہ لُکھ چھِ، مطلب، الگ الگ وازَن چھُ الگ الگ ٹیسٹ، تُہٕنٛدِس اَتھَس آسہِ الگ اَکھ لذت، ذایقہٕ۔ مےٚ ؤنۍ تو، لُکھ کھٮ۪نہٕ پَتہٕ کیٛاہ وَنان؟ عام طور لُکھ کھٮ۪نہٕ پَتہٕ ییٚلہِ بَتہٕ چھِ کھٮ۪وان خلق، پَتہٕ چھِ یِم وَنان، "یہِ ہسا اوس نہٕ مَزَے"، مگر کھٮ۪تھ۔ اگر یِم کھٮ۪نَے وَنَن، "یہِ ہسا اوس نہٕ مَزٕ کِہیٖنۍ"، مطلب، وٕنکیٚنَس چھُ اَسہِ ترٛامٮ۪س سواد اَتھ خرٕچ۔ مطلب، اَتھ منٛز تہِ آسہِ کانٛہہ نفر دَپہِ، "مَزَے آو نہٕ۔" مَزَے آو نہٕ، بِلکُل۔ مگر کھٮ۪وان چھِ سٲری۔ کھٮ۪وان چھِ سٲری۔ مےٚ ؤنۍ تو وۄنۍ بیٚیہِ اَکھ کَتھ کہِ یُس آبہٕ گوشُک مٔدریار چھُ تہٕ یِتھَے کٔنۍ چھُ مرژٕوانٛگَن کۄرمَس پَنُن ٹیٚچھر، ٹیوٚٹھ ٹیوٚٹھ مَزٕ۔ یِتھَے کٔنۍ چھِ وازوانَس منٛز الگ الگ چیٖز۔ یِم الگ الگ چیٖز أتھۍ أکِس ترٛامہِ پٮ۪ٹھ چھُ مٔدریار تہِ گژھان، تہٕ ٹیٚچھر تہِ گژھان تہٕ موٚدُر تہِ گژھان۔ وٕچھ حظ، مرژٕوانٛگَن کۄرمہٕ چھِ أسۍ رَنان، یہِ چھِ رَنان أسۍ مرژٕوانٛگَن آبَس پٮ۪ٹھ۔ اَتھ گژھِ آسُن خٲلی مرژٕوانٛگَن آب۔ یُس یہِ روغن جوش أسۍ رَنو، یہِ چھِ أسۍ گۄڈٕ پاکوان، پَتہٕ چھِ أسۍ رَنان، مگر رَسَس پٮ۪ٹھ۔ اچھا، رَسَس پٮ۪ٹھ۔ آ، اَتھ چھِنہٕ پٮ۪وان مرژٕوانٛگَن آب ترٛاوُن۔ اَتھ چھِ پٮ۪وان ترٛاوُن معموٗلی قطرٕ۔ اچھا، اچھا۔ آب گوش چھِ أسۍ رَنان رَسسٕے پٮ۪ٹھ۔ اَتھ چھِ أسۍ کَران رۄنٛگہٕ مُجَن وۄنٛگہٕ مُجَن اَصٕل پٲٹھۍ۔ پَتہٕ چھِ اَتھ پٮ۪وان ؤرکا دۄد رَلاوُن، پَتہٕ پٮ۪وان گرٛٮ۪کھ اَنٕنۍ، اَتھ چھُ گژھان موٚدُر۔ موٚدُر۔ اچھا، وازَن اگر یہِ تہِ وۄنۍ ژوٚک گژھِ یا ٹیوٚٹھ گژھِ، تیٚلہِ وَنَن نہٕ آب گوش اَتھ۔ کیٛازِ کہِ ہورٕ چھِ ژوٚک ژوٚک، یَکھٕنۍ تہِ چھِ تَتھ۔ یَکھٕنۍ چھِ ژوٚک، یہِ چھُ گژھان موٚدُر۔ اچھا، اچھا۔ أتھۍ سۭتۍ چھُ گژھان دانہِ کۄرمہٕ تہِ موٚدُر۔ آ، بِلکُل، بِلکُل۔ کیٛازِ تَتھ تہِ چھُ پٮ۪وان زامُت دۄد ترٛاوُن، یَتھ چھُ پٮ۪وان ترٛاوُن اوم دۄد۔ اچھا، تہٕ ہر چیٖزَس چھُ پَنُن پَنُن ٹیسٹ الگ الگ۔ الگ ٹیسٹ، پَنُن بَناونُک اَکھ پرٛوسیس تہِ۔ اہن حظ، آ۔ مطلب، آز وٕچھ حظ، اَسہِ بَنٲے روسٹ کۄکَر، اَتھ چھُ پٮ۪وان ترٛاوُن سِرکہٕ۔ اچھا، أسۍ دِمو نظر اوٚتَتھ تام، بِلکُل۔ وٕچھ حظ سر، یِم گٔے روسٹ کۄکَر۔ اچھا۔ أسۍ جِناب ترٛاوان یِم سِرکَس منٛز، بیٚیہِ چھِ ترٛاوان لیوٚمب، پَتہٕ چھِ أسۍ ترٛاوان یِم تَرَس راتَس۔ صُبحَس چھِ کَڑان اَمہِ منٛز، اَنان چھِس گرٛٮ۪کھ، اَتھ چھِ اَژان یہِ ژۄکٮ۪ر منٛز۔ اچھا، اَمہِ گوٚو یہِ روسٹ کۄکُر۔ روسٹڈ گوٚو تیار۔ گوٚو روسٹڈ تیار۔ روسٹ کٔرِتھ۔ پَتہٕ ییٚلہِ ییٚمہِ ساتہٕ أسۍ بَتہٕ ہٮ۪مو شیرُن، اَتھ چھُ پٮ۪وان نوٚو تٔلیُن دیُن۔ آ، بِلکُل، اَکھ فرٛاے گوٚو یہِ تہٕ گوٚو فرٛاے گوٚو تہٕ گوٚو کھٮ۪نہٕ خٲطرٕ تیار۔ یُتھُے پرٛوسیس چھُ، یوٗتاہ اَتھ کۄکرَس پرٛوسیس چھُ، یُتھُے پرٛوسیس چھُ تَبَکھ ماز ییٚلہِ بَناوان چھِ، تَبَکھ ماز تہِ چھُنہٕ یوٗتاہ آسان کینٛہہ، اَتھ تہِ چھُ بَڑٕ پَنُن محنت لَگان۔ آ، یہِ چھُ آسان علیحدٕ، اَتھ گوٚو پَنُن ٹیسٹ علیحدٕ۔ آ، بِلکُل۔ اَتھ کوٗتاہ ٹایم چھُ لَگان تۄہہِ تَبَکھ ماز تیار کَرنَس؟ اَتھ چھُ لَگان واریاہ، یہِ چھُ کانہِ پٮ۪وان گۄڈٕ سِونہِ، پَتہٕ پٮ۪وان والنہِ، پَتہٕ پٮ۪وان ژَٹنہِ، پَتہٕ پٮ۪وان نَیہِ رَننہِ۔ اچھا۔ پَتہٕ پٮ۪وان تورٕ ییٚلہِ کوٚڑ نا، پَتہٕ پٮ۪وان تَلُن۔ اچھا، گوٚو اَتھ تہِ چھُ اَتھ تہِ چھِ واریاہ محنت۔ وۄنۍ ؤنۍ تو اَصلی چیٖز، گۄشتاب، یُس اَتھ سٲرسٕے رنٛگ چھُ کھالان، ییٚتٮ۪تھ سٹاپ چھُ لَگان۔ وٕچھ حظ سر، اَکھ چیٖز چھُ، أسۍ چھِ دَگان یہِ مَس کَنہِ پٮ۪ٹھ۔ أسۍ چھِنہٕ کَڑان مِشیٖن وِشیٖن کِہیٖنۍ۔ اگر أسۍ مِشیٖن کَڑو، تیٚلہِ گژھِ نہٕ یُتھ گۄشتاب کِہیٖنۍ۔ مِشیٖن ہُنٛد گۄشتاب چھُ گژھان خۄشِک، اَتھُک چھُ گژھان مَزٕدار۔ مَزٕدار، رٔسیٖلا۔ تَوَے چھِ اَتھ وَنان۔ تَوَے چھُ آسان تھوڑا ڈِفرنٛٹ پَہَن۔ ڈِفرنٛٹ۔ الگ الگ خانٛدرَن منٛز چھُ الگ الگ سایز یِوان، مگر تَتھ منٛز چھُ یُس تُہۍ ترٛٲم نارمَل بَناوان چھِو، ایوریج ترٛٲم بَناوان چھِو، کٔژَن کِلوَن پٮ۪ٹھ چھُ کَران تُہۍ تیار؟ وٕچھ حظ، 2.5 کِلوٗ چھُ اَتھ لَگان ترٛامہِ، اگر نارمَلٕے تھاوو، تَتھ منٛز نیران آبہٕ گوش، دانہِ کۄرمہٕ نیرِ نہٕ تَتھ منٛز کِہیٖنۍ۔ کانٛہہ چھُ دِوان 3 کِلوٗ، تَتھ منٛز نیران دانہِ کۄرمہٕ۔ کانٛہہ چھُ دِوان 4 سیر، تَتھ منٛز نیران ٲلہٕ بُخار تہِ۔ کوٗتاہ پَزِ اَکہِ ٹایمہٕ أکِس نفرَس کھیوٚن تاکہِ سُہ گژھِ نہٕ بٮ۪مار؟ وٕچھ حظ، یہِ چھُ لِمِٹ۔ یوٗت اِنسان کَم کھیٚیہِ غذا، تیوٗت چھُ روزان کٕلیر۔ یوٗت اِنسان زیادٕ غذا کھیٚیہِ، تیوٗت چھُ آسان اَتھ منٛز خطرات۔ خطرات۔ تَوَے چھِ دَپان، أسۍ حظ چھِ وازوان کھٮ۪تھ گژھان بٮ۪مار۔ مگر ییٚلہِ اَتھ اَنٛد شانٛدٕے اوس، تَوَے چھِ یِم دَپان، أسۍ حظ چھِ کھٮ۪وان، أسۍ حظ گٔے بٮ۪مٲرۍ۔ وقتس سۭتۍ سۭتۍ آو وازوانس کھٮ۪نس منٛز تہِ اِنوویشن۔ تہٕ یِتھ کٔنۍ تُہۍ زانان چھِو کہِ سٲری لُکھ چھِ تیار بِہِتھ کہِ وۄنۍ چھُ یہِ وازوان کھیوٚن، یُس تۄہہِ اوٚتام وٕچھِو کہِ کِتھ کٔنۍ چھُ یِوان بَناونہٕ۔ مگر وازوان کھٮ۪نَس منٛز سۭتۍ سۭتۍ چھِو تُہۍ وٕنکیٚس وٕچھان کہِ یَپٲرۍ چھُ بِلکُل اَتھٕ پھٕٹراونہٕ خٲطرٕ تَش نٲر یِوان استعمال کرنہٕ۔ مگر تَش نارِ ہُنٛد یُس یہِ حِساب کِتاب چھُ، بَتہٕ کھٮ۪نہٕ پَتہٕ ییٚلہِ لُکھ پیاران ٲسۍ آسان، اَتھ اوس 20 مِنَٹ، اوٚڑ گٲنٛٹہٕ، گٲنٛٹہٕ تہِ لَگان یِنَس، تہٕ لُکھ ٲسۍ تھکان، کیٛازِ کٲنٛسہِ ما آسہِ جلدی نیرُن۔ اَمہِ خٲطرٕ آیہِ ٹوٗکٕر۔ ٹوٗکرٮ۪ن منٛز آیہِ تِم ڈِسپوزِبل آیٹم، یِم یَتھ وازوانَس منٛز آیہِ استعمال کرنہٕ۔ تَمہِ سۭتۍ گوٚو ساروی کھۄتہٕ اَصٕل چیٖز یہِ کہِ وقت بچوو، تہٕ سۭتۍ سۭتۍ یِم ڈِسپوزِبل آیٹم وٕنکیٚس وازوانَس منٛز استعمال یِوان چھُ کرنہٕ۔ حالانکہِ اَسہِ پٮ۪ٹھ چھِ سارنٕے ریسپانسِبِلٹی کہِ أسۍ کَرو یِم صحیح جایہِ ڈمپ، مگر سۭتی چھُ یہِ کہِ لُکَن ہُنٛد وقت تہِ چھُ بچان، تہٕ وازوان یُس زَن سٲنۍ شان چھُ، اَمیُک لذت تہٕ اَمیُک مَزٕ ہٮ۪کو أسۍ سٲری لٔبِتھ۔ گۄڈٕنِچ کَتھ، تہٕ دوٚیِم کَتھ سۭتی یہِ کہِ یُس یہِ تَش نٲر ہٮ۪تھ نفر اوس آسان، أکہِ یہِ بوے مٲنۍتون تُہۍ، تَش نٲر ہٮ۪تھ چھُ، أمِس آسہِ ہے 3 دۄہَن کَمرَس دود۔ تہٕ یِم چیٖز تمام گٔے کم یِمو نَیو اِنوویشنو سۭتۍ۔ تہٕ مگر وۄنۍ چھِ ضروٗری یہِ کَتھ کہِ حالانکہِ ییٚلہِ تہِ اَسہِ وازوانَس پٮ۪ٹھ یا سٲنِس یَتھ کٲشرِس کَلچَرَس پٮ۪ٹھ ولاگ کوٚر، ہر ساتہٕ آیہِ کینٛہہ نَتہٕ کینٛہہ لُکھ یِم پَنٕنۍ فیٖڈبیک ہٮ۪تھ آیہِ۔ تہٕ اگر یَتھ ولاگَس منٛز تہِ تۄہہِ کینٛہہ کٔمی باسہِ، please come up with your feedbacks. Thank you so much. 93.5 بجاتے رہو۔